السلام علیکم۔ آز عیٖز دۄہ بناوو أسۍ گری کھوٗپرٕ بِسکِٹ، واریاہ مزٕدار تہٕ واریاہ شُپۍ دار۔ یِم کھوٗپرٕ بِسکِٹ چھِ بناونس منٛز واریاہ سہل تہٕ آسان، تہٕ فٹافٹ ہٮ۪کو یہِ جلدی جلدی بنٲیِتھ تہٕ پتہٕ عیٖز دۄہ کھٮ۪تھ۔ وۄمید چھِ زِ تۄہہِ تہِ یِنو یِم پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ نی یِم ٹھوٗل ترٛےٚ تہٕ اکہِ اکہِ پھٕٹراوکھ بہٕ یِم تہٕ اتھ کڑٕ بہٕ یہِ آب نٮ۪بر تہٕ گرٛوکن کڑس نٮ۪بر۔ یہِ گرٛوکن تھاوٕ بہٕ أکِس بانس منٛز تہٕ امیُک سفید آب تھاوٕ بہٕ بیٚیِس بانس منٛز۔ یُس یہِ سفید آب چھُ، یِہوٚے چھُ اسہِ استعمال کرُن یِم کھوٗپرٕ کُکیٖز بناونس منٛز۔ یِم تہِ یِم ٹھوٗلہٕ کنجہِ درٛایہِ، تِم ٹھوٗلہٕ کنجہِ ترٛاوو أسۍ یتھ گملس منٛز۔ بیٚیہِ تہِ اوس مےٚ یہِ سبزی دٮ۪ل تہٕ مٮ۪وٕ دٮ۪ل اوسمُت یتھ لِفافس منٛز، یہِ تہِ ترٛوو مےٚ ییٚتھۍ گملس منٛزٕے، تِکیازِ اتھ چھِ اسہِ کھاد بناوٕنۍ۔ پٮ۪ٹھٕ تھاوٕ بہٕ اتھ بٲٹھۍ تہٕ ییٚتٮ۪ن ٲس یہِ گرٛوکٕنۍ، یہِ تھاوٕ بہٕ ییٚتٮ۪ن، یتھ کھٮ۪ن یِم کاو یا جاناوار۔ مےٚ نی تٲو، یہِ ٹھوٗلہٕ سفید نیر ترٛاوٕ بہٕ أتھۍ منٛزٕے، بیٚیہِ ترٛاوس یہِ کھنٛڈٕ أڑ کَوٕلۍ۔ بس یِمے زٕ چیٖز، تہٕ امہِ پتہٕ زالہٕ بہٕ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ یہِ تٲو تہٕ لاگہٕ بہٕ یہِ اصل پٲٹھۍ وۄنۍ رلاوُن۔ لگاتار دِمو أسۍ یتھ کھلن کھلن، تلہٕ تھاوو أسۍ گیس لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کرہون أسۍ یہِ تیار، یوٚت کال یہِ سفید شیٖن ہیوٗ گژھِ۔ یِم زن یِم پھٔلۍ ہی چھِ، یِم گژھن اتھ غٲب گژھٕنۍ۔ اتھ لگہِ مِنٹ کھنٛڈ تیار گژھنس۔ یُتھُے اسہِ باسہِ کہِ یہِ مۄٹیو وۄنۍ، تہٕ تیُتھُے ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ کھوٗپرٕ یتھ۔ یہِ چھُ پِشمُت کھوٗپرٕ۔ اکھ کَوٕلۍ ترٛٲو مےٚ یہِ، لۄکٹُے اکھ کَوٕلۍ ترٛاوہوس میٚژٕ کٔرِتھ۔ تہٕ امہِ پتہٕ لاگو أسۍ یہِ رلاوُن۔ أسۍ کرہون لٔتسٕے پٮ۪ٹھ یہِ تیار، یوٚت کال وۄنۍ یہِ مۄٹہِ۔ مِنٹ کھنٛڈ لگہِ یتھ مۄٹنس، تہٕ مِنٹ کھنٛڈ گٔژھتٕے کرو أسۍ گیس بنٛد تہٕ یہِ بانہٕ والو أسۍ بۄن تہٕ یہِ پھِرو أسۍ بیٚیِس بانس منٛز۔ وٕچھِو حظ، تہٕ وۄنۍ لاگو أسۍ یتھ یِم بِسکوٗٹۍ بناوٕنۍ۔ تہٕ أسۍ تُلو اتھس منٛز تھپھا تہٕ لاگہوس گۄڈٕنیتھ پیڑٕ ہیوٗ بناوُن، تہٕ امہِ پتہٕ دِمہوس زیچھر تہٕ بناوہوس گول گول بِسکوٗٹ، موٚٹُے موٚٹُے۔ اگر تۄہہِ بٔڑۍ چھِو بناوٕنۍ، تُہۍ ہیٚکِو بوٚڑ پیڑٕ تُلِتھ، اگر لۄکُٹ آسہِ بناوُن، أسۍ تُلو لۄکُٹ پیڑٕ۔ مےٚ نیوٗ یہِ ایئر فرایرُک بانہٕ، اتھ منٛز ترٛوو مےٚ یہِ بٹر پیپر، تہٕ اتھ بٹر پیپرس پٮ۪ٹھ تھاوو أسۍ یِم بِسکوٗٹ لٲگِتھ۔ ترٛےٚ ترٛٲے اَسہِ اتھ منٛز گۄڈٕنیتھ، پٮ۪ٹھٕ ترٛاوہوس یہِ بادام گوٗسۍ، سجاوہون امی سۭتی۔ تہٕ أسۍ بناوو یہِ ایئر فرایرس منٛز یِم کُکیٖز۔ یہِ ایئر فرایرُک بانہٕ بَرو أسۍ ایئر فرایرس منٛز تہٕ تھاوو أسۍ وۄنۍ یتھ ٹایم سیٹ کٔرِتھ۔ 180 ڈگرین پٮ۪ٹھ کرون أسۍ یہِ 8 ٹُو 10 مِنٹ تیار۔ 8 ٹُو 10 مِنٹ پرٛارو أسۍ، تہٕ یُتھُے 8 ٹُو 10 مِنٹ گژھن، أسۍ کھولو یہِ ایئر فرایرُک بانہٕ تہٕ کُکیٖز چھِ سٲنۍ تیار۔ وٕچھِو حظ، اَسہِ بَنٲے یِم ایئر فرایَر کِس بانَس منٛز، أسۍ ہٮ۪کو یِم تایہِ پٮ۪ٹھ تہِ بَنٲیِتھ۔ یِتھَے کٔنۍ چھِ بَناوُن، پَتہٕ تایہِ پٮ۪ٹھ تھاوُن، پٮ۪ٹھٕ تھاوُن ڈَکھنہٕ تہٕ کَرُن پَتہٕ 5-10 مِنٹَن لٔتسٕے پٮ۪ٹھ تیار۔ یِتھی بَنٲے یِم تایہِ پٮ۪ٹھ تہِ۔ تہٕ سجاوہوکھ أسۍ یِم پلیٹَس پٮ۪ٹھ۔ بیٚیہِ زٕ بَنٲے مےٚ، اَتھ تھایو مےٚ پٮ۪ٹھٕ کھٔزٕر، اَمی سۭتۍ سجوو مےٚ یہِ۔ تہٕ تھاوو أسۍ یِم زٕ کُکیٖز تہِ یَتھ منٛز، مطلب، یَتھ بَنے اَسہِ پانٛژھ یِم گٔبۍ گٔبۍ تہٕ مٔٹھۍ مٔٹھۍ تہٕ خوٗبصوٗرت کُکیٖز، تہٕ کھٮ۪مہوکھ أسۍ یِم عیٖذ دۄہ قہوَس سۭتۍ۔ وۄمید چھِ زِ تۄہہِ تہِ آسنو یِم کُکیٖز پسنٛد آمٕتۍ، تُہۍ تہِ بنٲیزیو، وَنان ٲسۍزیو کمنٹ سیکشنس منٛز کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز تہٕ کَتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز۔ انشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔